یتھ ویڈیوس منز ون بہ ڈیٹیلس منز شیے ریت پیٹھ ایکس ویرس تائیں کتھ پٹھ ایکس بچس کھون چون دیون نمبر اکھ ہوپ ٹوپ چھ برابر شرط گشت کرون شین رتن تائیں خالی ماج ہندوی دود دیون شین رتن تائیں نش تریش دین نش کاشر زمات دین تو نش باقی چیز دین کیونکہ اگر اس برہ دمو بچس گش ننگلن شراپنس منز مشکلات یم علا ایک بچس انفیکشن تہ گشت بچ یل برابر شرط گش ستمس رتس منز ات کھون چون چھ ضروری شروع کرون اگر نہ ستمس رتس منز بچس کھون چون شروع کرو کی بچہ گھان کمزور کی ماج چھ پتہ تیوتہ دود نیران کی تو بچس ضرورت بڑا امی موجوب پہ ستمس رتس منز کھوتن کی ستمس رتس منز پہ بچس ضروری تو ضروری کھون چون شروع کرن نمبر ز کھون چون چھ بچس چمچہ ست شروع کرن بچس چھ فیڈنگ بوتل ست کھون چون دین کیونکہ فیڈنگ بوتل منز نیر نہ تیوت موٹ کی یوتہ امس ضروری چھ بیس فیڈنگ بوتل ست انفیکشن گھان بچس پہ ہمیشہ کھون چون چمچہ ستی شروع کرن نمبر ترے کھون چون دینس دوران بچ تاون ٹک دت ات پہ ریکلائنگ پوزیشن مز ام خاطر سپیشل ویج پلو یم سیت دنس مز آسائش گھان تو بچس کھینس مز آسائش گھان بچن پور لڑ تر کی اگر بچ پور لڑ ترو پہ ترو امس اس مز امس گنڈ گھن خطر یا کھون چون چھاتہ مز گھن خطر اتھے پا اگر بچ پور کھڑا تاون یہ ہک صحیح پہ اسس مز یہ کھون چون ولت کیونکہ اس ہکو نا چمچہ پور بینڈ کرت ہول کرت ٹلٹ کرت کی نمبر ٹور چیز بچ سن غذا گھس ات عمر مز آسن پیسٹ ہو نہ گھس زیادہ تن آسن کیونکہ تنس چھ تیوت طاقت نہ گھس زیادہ موٹ یا خشک آسن اس نا بچس ہٹ وس کی بچ سن غذا گھس آسن نیم ٹھوس یا سمسولڈ یہ گھس تیوت موٹ آسن کہ اگر اس چمچہ تھوڑا بینڈ کرو یہ گھس چمچہ پیٹھ وست پیون کی نمبر پانچ ات عمر مز بچس کھون چون گو دودس مز مکس کرت دین گو دودس چھ آب رلاون کی بلکہ گو دودس چھ کھون چون رلاون گو دودس مز تر بسکٹ ژوٹ پھرنی دلیا کھیر پھول تو باقی چیز ام پتہ چھ مکس کرن امن چھ پیسٹ بناون تم پتہ چھ ام چمچہ ست دین اٹھم ریت پتہ پز بچس ٹھولچ زون تہ شروع کرن بچن چھ ٹھولچ زون ضروری کیونکہ ٹھول چہ زون مز چھ واریاہ انرجی آسان واریاہ منرلس تو واریاہ فیٹ سولیبل وٹامنز آسان نمہ ریت پتہ پہ بچس ٹھولچ سفیدی تہ شروع کرن ام علاوہ چھ اٹھمس ریتس مز بچس ماز کوکر تہ دین ماز کوکر گھن گوڈ پور رنن گرک دین وار تم گھن نرم گھن تم پتہ تم شڑاک ست ژٹن یا چمچہ ست لوکٹ لوکٹ کرت بچس دین یا مکسر ست لوکٹ لوکٹ کرت بچس دین ماز کوکر چھ بچس ضروری کیونکہ امن مز پروٹین تہ آئرن آسان یم ست بچس مسلس چھ بڑان تو وزن چھ بڑان قہو کھوت یا چائے کھوت چھ زیادہ بہتر دود کیونکہ قہوس مز چھ کانہہ طاقت تو چائے مز چھ آسان نون تو چائے یم نہ بچس میادس ویان چھ کی ام علاوہ چھ تریش مز تہ کھیون چون دین کہین کیونکہ تریش مز چھ تیوت طاقت پتہ روزان کھینس کہین ام موجوب پز کھیون چون ہمیشہ گو دودس مز مکس کرت دین نمبر شیے ژور ژور دہ چھ نو نو غذا شروع کرن اگر اس اکوئی غذا لگاتار بچس دمو بچس چھ پور نیوٹرنٹس ملان کی بچہ کھیوان کھیوان تہ تنگ یوان اکھ ویرائٹی چھ دین تاکہ بچس ملن تمام نیوٹرنٹس بچس مل بیلنس ڈائٹ تو بچس روز کھینس چینس مز انٹرسٹ جاری تو بچس ٹیسٹ گوڈ گوڈ چھ زز چمچہ صبح شام دین الٹیمیٹلی چھ دہ دہ چمچہ دین ژور ژور گھنٹہ دہس پانچ لٹہ یعنی کہ اوڑ اوڑ کپ چھ دین پانچ لٹہ دہس ژور ژور گھنٹہ پتہ سیم چیز ماجہ ہند دود تاون ات عمر مز جاری اگر کان ڈب دود آس چیوان تس چھ ورس تان ڈب دود دین تس چھ بوتل مز گو دود دین کی یاد تھو گو دود خالی کھینس چینس ست سولڈ گوسس ست مکس کر دین خالی گو دود چھ دین کی تو گو دود چھ آب ترائت کپس مز یا گلاس مز یا بوتل مز بچس دین کہین سیم چیز شیے ریت پیٹھ ورس تان چھ بچس تاون ماجہ ہند دود ضروری جاری اگر کان ڈب دود آس چیوان تس چھ ڈب دود تاون جاری تس چھ بوتل مز یا چمچہ ست گو دود سبسٹیوٹ کر ڈب دود بدل کی گو دود چھ دین خالی سولڈ غذن ست مکس کر گو دود چھ خالی گو دود دین یا بوتل مز یا چمچہ مز دین کیٹھم چیز واریاہ بیبی فوڈس آز مارکیٹس مز مثال کے طور پر سرلیک وی لیک ایزی فوڈ ام چھ بچن خاطر آمت بنانا امن مز چھ آسان نیوٹرنٹس واریاہ مثال منرل آئرن یا امن مز کیلوریز تہ آسان ام چھ آسان انرچڈ فوڈ امن مز چھ وٹامن ڈی تہ آسان ام پزن بچن دین یس افورڈ کر سہ گژھ ام بچن دین
یمن چھ ٹیسٹ آسان اصل یم چھ بچ کران پسند یم علاوہ یل پر یم بناوان چھ اس یمن چھ بنا اکھ کنسسٹنسی اصل کنسسٹنسی یم چھ اصل مچر مچر بنا یم چھ یہ پھرنی ہچ بنا پیسٹ یم چھ گژھان بچس ننگلن تہ سہل یم چھ خاص یمن بچن خاطر بنان یم چھ طاقت تہ تہ یمن چھ فائدہ تہ یم چھ گژھان سہل بناون تہ تہ یم چھ بچس گژھان سہل ننگلاون تہ تہ شراپراون تہ سرلیک اگر أسۍ کھلاوو اَتھ چھِ أکِس ڈَبَس 14 دۄہ کَڑٕنۍ 14 دۄہ علاوٕ گژھِ نہٕ یہِ کھوٗلِتھ روزُن کینٛہہ ییٚمہِ علاوٕ یِتھ پٲٹھۍ أسۍ کھُلاوو یہِ چھُ أکِس اَیَر ٹایٹ ڈَبَس منٛز تھاوُن پَتہٕ بنٛد کٔرِتھ کیوں کہِ اگر اَتھ ہوا اَژِ مویسچَر اَژِ یہِ چھُ سَڑان اَتھ چھِ اِنفیکشَن تہِ ہٮ۪کان گٔژھِتھ صُبحٲے شامَن چھُ آسان دیُن سرلیکَس یا بیبی فُڈ 50 ml منٛز چھُ آسان اکھ چَمچہٕ ترٛاوُن 50 ml آبَس منٛز چھِ آسان ترٛاوٕنۍ 2 چَمچہٕ سرلیک یا باقٕے بیبی فُڈ چھُ آسان آبَس منٛز بَراوٕنۍ یِمَن چھُنہٕ دۄد تارنٕچ ضوٚرَتھ کینٛہہ یِمَن چھُ اورَے آسان دۄد 50 ml منٛز اکھ چَمچہٕ 50 ml منٛز 2 چَمچہٕ صُبحٲے شامَن اکھ چَمچہٕ یا 2 چَمچہٕ ییٚمہِ علاوٕ چھُ باقٕے غذا تہِ ضروٗری دِنۍ خٲرٕے سرلیک سۭتۍ یوٗت چَلہِ نہٕ کینٛہہ یِم مےٚ سولِڈ غذا وٕنۍ گَرِکۍ یِم دۄدَس منٛز بَناوان چھِ تِم تہِ چھِ ضروٗری دیُن خٲلی سرلیکسَس پٮ۪ٹھ چھُنہٕ ترٛاوُن کینٛہہ سرلیکسَس چھِ الگ الگ رینٛج آسان الگ الگ عُمرِ خٲطرٕ گۄڈنٮ۪تھ حظ چھِ گژھان 6 months پٮ۪ٹھ 24 months تانۍ نمبر 1 سرلیکس پَتہٕ چھِ 2 نمبر یِوان 8 ریٚتۍ پٮ۪ٹھ 4 رٮ۪تَن تانۍ 3 نمبر چھِ یِوان 10 ریٚتۍ پٮ۪ٹھ 4 رٮ۪تَن تانۍ 4 نمبر چھِ 12 ریٚتۍ پٮ۪ٹھ 4 رٮ۪تَن تانۍ تہٕ 5 نمبر چھِ 18 ریٚتۍ پٮ۪ٹھ 24 رٮ۪تَس تانۍ سرلیکسَس منٛز چھِ آسان سیٖریَل رایِس یا ویٖٹ یا بیٚیہِ کانٛہہ سیٖریَل سرلیکسَس چھِ الگ الگ فٕلیوَر یا ٹیسٹ مِثال طور پَر ایپٕل ٹیسٹ چیٚری ٹیسٹ ڈیٹٕس ٹیسٹ یِمَن پَزَن الگ الگ ٹیسٹ دِنۍ اَکہِ رٮ۪تہٕ اوٚن اکھ سرلیکس بیٚکہِ رٮ۪تہٕ اوٚن بیٛاکھ اَکُے ٹیسٹا چھُنہٕ تھاوُن جٲری کینٛہہ ییٚمہِ علاوٕ یوٗتاہ عُمر بَڑِ تیوٗتاہ پَزِ نمبر ہُراوُن کیوں کہِ ایڈوانسٕڈ نمبرن منٛز چھِ آسان یِمن کینٛہہ پاٹِکلٕز تہِ مِثال طور پر وِجِٹیبلٕز چھِ آسان فروٗٹٕس چھِ آسان ییٚمہِ سۭتۍ بَچَس بیلَنسٕڈ ڈایٹ تہِ چھُ مِلان تہٕ بَچَس چھُ مَزٕ تہِ یِوان کیوں کہِ تَتھ چھِ نٔے نٔے ٹیسٹ گژھان شروٗع نٔیِم چیٖز بَچَس چھُنہٕ اَتھ عُمرِ منٛز پھٔلۍ غذا دِنۍ کینٛہہ مِثال طور پر اگر بَچَس أسۍ جلگوج پھوٚل دِمو یا کھوٗپرٕ پھوٚل دِمو یا بَچَس اگر أسۍ ڈوٗنِچ گوٗج دِمو یِتھَے پٲٹھۍ پھوٚل یا اگر بَچَس دَچھ پھوٚل دِمو یا پاپ کَرَن دِمو یِم چھِ ہٮ۪کان بَچَس روٚٹ گٔژھِتھ بَچَس چھِ ہٮ۪کان چوکِنٛگ یا گنٛڈ گٔژھِتھ یا یِم چھِ ہٮ۪کان چھاتہِ منٛز گٔژھِتھ ییٚمہِ سۭتۍ پَتہٕ بَچَس نُمونِیا یا باقٕے پرٛابلِم چھِ گژھان اَمہِ موٗجوٗب چھِنہٕ بَچَس پھٔلۍ غذا دِنۍ کینٛہہ اگر یِم چیٖز دِمو یِم چھِ دوٗر دِنۍ پوٗرٕ نیُک نیُک کٔرِتھ یا میش کٔرِتھ بَچَس چھُنہٕ اَتھ عُمرِ منٛز آسان زیادٕ جوٗس دیُن کینٛہہ اوٚڑُے کَپ جوٗس چھُ دیُن اگر أسۍ جوٗس دِمو اگر گَریُک جوٗس آسہِ سُہ گوٚو زیادٕ اَصٕل بَچَس چھُنہٕ اَتھ عُمرِ منٛز سافٹ ڈرٛنٛکٕس مِثال طور پر کوکا کولا پیپسی وغیرہ دِنۍ کینٛہہ کیوں کہِ تِم چھِنہٕ بَچَس خٲطرٕ سیف کینٛہہ بَچَس گژھِ تِمو سۭتۍ پرٛابلِم بَچَس ہٮ۪کو میکزِمَم 3 پاو گٲو دۄد اَتھ عُمرِ منٛز کھٮ۪نَس چٮ۪نَس سۭتۍ دِتھ 3 پاو علاوٕ چھُنہٕ دیُن کینٛہہ اگر أسۍ بَچَس زیادٕ گٲو دۄد دِمو تَس یی دۄدٕ سۭتی یَڈ تَس اَنہِ نہٕ پَتہٕ باقٕے اٮ۪نَرجی یا نیوٗٹرٛنٛٹ رِچ فُڈ کھٮ۪ن کینٛہہ تہٕ بَچہِ گژھِ کَمزور دوٚیِم چیٖز واریاہ پیرَنٛٹ وٕچھ مےٚ وَنان کہِ بَچہِ نَسا چھُنہٕ مانان کھیوٚنُے کینٛہہ بَچَس چھَنہٕ بَشے کینٛہہ تَتھ کیٛاہ حل چھُ تَمہِ خٲطرٕ چھِ بَچَس واریاہ ویرایٹی دِنۍ اَکہِ دۄہ چھُ اکھ چیٖز اَنُن ژوٗرمہِ دۄہ چھُ بیٛاکھ پَتہٕ چھِ 8 دۄہ بَدَل واریاہ واریاہ ویرایٹی واریاہ واریاہ ٹیسٹ واریاہ واریاہ کَنسِسٹَنسی چھِ دِنۍ تاکہِ بَچَس روزِ اِنٹرٛسٹ کھٮ۪نَس منٛز جٲری اَمہِ علاوٕ چھُ اَڑٮ۪ن بَچَن مٔنٛزی یِوان موٗڈ 2-4 دۄہ کھٮ۪ن تِم زیادٕ 2-4 دۄہ کھٮ۪ن کَم تَتھ چھُنہٕ بابراوُن کینٛہہ یہِ چھُ آسان یِمَن نیچرَل اَکھ رِدٕم اَکھ یِم چھِ مٔنٛزی کھٮ۪وان زیادٕ مٔنٛزی چھِ پَتہٕ کَم کھٮ۪وان ییٚلہِ یِم زیادٕ چھِ کھٮ۪وان یِم چھِ کَران سُہ پَتہٕ سُہ کٔمی چھِ یِم پوٗرٕ کَران کیوں کہِ کینٛژَن دۄہَن چھِ یِم زیادٕ کھٮ۪وان اَمہِ علاوٕ چھُ بَچَس پنٛنہِ اَتھٕ تہِ تھوڑا بہت کھیوٚن چیوٚن دیُن پنٛنہِ اَتھٕ ہٮ۪کو مِثال بَچَس بِسکِٹ دِتھ یا بیٚیہِ کانٛہہ چِپٕس ہٮ۪کوس دِتھ فرٛٮ۪نٛچ فرٛایز ہٮ۪کوس دِتھ یِم ایٖزیٖلی ٲسَس منٛز ڈایجَسٹ یا ڈِزالو گژھن پنٛنہِ اَتھٕ کھٮ۪نہٕ سۭتۍ چھِ بَچَس تھوڑا زیادَے پَہَن مَزٕ یِوان تہٕ بَچہِ چھِ کَران یہِ اٮ۪نجاے اَمہِ علاوٕ چھُ کھٮ۪نَس چٮ۪نَس دوران بَچَس چَمچہٕ دیُن ییٚلہِ 9 رٮ۪تھ گژھِ پَتہٕ ہٮ۪کو بَچَس اَتھَس منٛز کینٛہہ دِتھ ییٚلہِ 9 رٮ۪تھ بَچہِ گژھِ کَمپٕلیٖٹ پَتہٕ ہٮ۪کو تَس چَمچہٕ دِتھ اَکہِ طرفہٕ آپرایہِ تَس کِیَر گِوَر یا مٲج بیٚکہِ طرفہٕ ہیٚکہِ سُہ پَنٕنہِ اَتھٕ یا پَنٕنہِ چَمچہٕ سۭتۍ تہِ تھوڑا تھوڑا کھٮ۪تھ ییٚمہِ سۭتۍ چھِ بَچَس مَزٕ یِوان کھٮ۪نَس تہٕ بَچہِ چھِ کَران کھیوٚن چیوٚن اٮ۪نجاے اَمہِ علاوٕ اگر اَمہِ پَتہٕ تہِ مٲل روزِ کَم بَچہِ چھِ ڈاکٹرس ہاوُن یِمَن بَچَن چھِ باضے آسان آیرَنٕچ کٔمی أسۍ چھِ یِمَن آیرَن کَران پرٛسکرٛایب یا اَڑٮ۪ن چھِ أسۍ مَلٹِوِٹَمِن دِوان یا سایپروہیپٹِڈیٖن یِمو دَوا سۭتۍ چھِ بَچَس مٲل پھِران اَمہِ علاوٕ یُس بَچہِ ماجہِ دۄد آسہِ چٮ۪وان تَتھ چھِ 6 ریٚتۍ پٮ۪ٹھ 1 ؤریَس تانۍ وِٹَمِن ڈی 400 units ڈیلی چیٚنۍ ضروٗری اَتھ عُمرِ منٛز چھُنہٕ بَچَن نوٗن مَرژٕوانٛگُن کھٮ۪نَس سۭتۍ ترٛاوُن کینٛہہ یِمو سۭتۍ چھِ بَچَن کَران میٛادٕ دود اَمہِ علاوٕ چھُ نوٗن سۭتۍ گژھان کِڈنی ڈیمیج کِڈنی اوٚوَر لوڈ اَمہِ علاوٕ چھُنہٕ مَسالہٕ تہِ زیادٕ سِنِس
کھیٚنَس چیٚنَس ترٛاوُن کیٚنٛہہ، مَسالہٕ چھِ کَمی پَہَن ترٛاوُن. اَتھ عُمرِ منٛز چھِنہٕ بَچَن آسان ٹیسٹ بَڑٕ تیٖتۍ ڈیٚولَپ کیٚنٛہہ، یِمَن چھِنہٕ آسان زیادٕ ٹیسٹی فُڈ ضروٗرت کیٚنٛہہ، یِمَن گژھِ آسُن ٹیسٹ لیٚس یا بٕلانٛڈ کھیٚون چیٚونُے. اُمید چھِ تۄہہِ آسیو ویٖڈیو پَسنٛد آمُت، ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر. اللہ حافِظ.